الحمد لله، الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد. قال الله تعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله العظيم. میانیو عزیز دوستو اور عزیز بزرگو، یِتھ کٲٹھۍ کہِ تۄہہِ چھُو ییٚمہِ کتھِ ہُنٛد یقیناً علم کہِ اسلٲمی رٮ۪تو اعتبار چھُ گۄڈٕنیُک رٮ۪تھ آسان محرم الحرام، ییٚمیُک مقام تہٕ مرتبہٕ واریاہ تھوٚد تہٕ بوٚڑ چھُ کہِ قرآنِ پاکن کوٚر بیان، یہِ چھُ عظمت وول تہٕ احترام وول رٮ۪تھ۔ لیکن اتھ رٮ۪تس اندر چھُ اکھ دۄہ یِوان، یتھ أسۍ ونان چھِ 10 محرم الحرام، یومِ عاشورہ۔ اتھ عاشور کِس دۄہس اندر، یہِ چھُ 10ہِم محرم یِوان، اتھ اندر ٲس حضرت رسول اکرم علیہ الصلوۃ والسلام راتس اکھ الگ عمل کران اور دۄہس ٲسۍ بیاکھ اکھ الگ عمل کران۔ کہِ نبی پاک علیہ الصلوۃ والسلامو ییٚلہِ مدینہ پاک تشریف اوٚن مکہ شریف پٮ۪ٹھ، تتہِ وُچھ تِمو مدینہ پاکس اندر تتِکۍ یہود 10 محرم الحرام، یتھ أسۍ ونان چھِ یومِ عاشورہ، تمہِ دۄہ وُچھکھ روزدٲری بڑٕ پابندی کران۔ حضرت نبی پاک علیہ الصلوۃ والسلام کوٚر بیان یِمن یہودن کہِ تُہۍ کیٛاہ چھِو اتھ دۄہس اندر روزٕ دَران؟ یِمو فرموو کہِ اتھ دۄہس اندر چھُ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن نبوت اور کامیٲبی اللہ پاکن مقدر کٔرمٕژ۔ پیغمبر صٲبو فرموو، نبیَس چھُ زیادٕ احترام تِہُنٛد بیٛاکھ نبی بوے کران بمقابلہ اُمت۔ تیٚلہِ چھُ زیادٕ حق مےٚ بنان کہِ مےٚ تہِ پزِ اَمہِ دۄہُک روزٕ دَرُن۔ اور رِوایتن اندر چھُ آمُت کہِ اَمہِ برونٛٹھ تہِ ٲسۍ پیغمبر علیہ الصلوۃ والسلام یہِ روزٕ دَران، لیکن مدینہ پاکس اندر کوٚرُکھ اَمیُک بیٚیہِ تہِ زیادٕ اہتمام۔ حضرت ابن عباس رضی اللہ تعالیٰ عنہ، یِم تہِ چھُ اتھ مسلس متعلق روایت تہٕ مضموٗن بیان کران، اور حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ چھُ بیان کران، یہِ روایت چھِ مسلم شریفس اندر، كان يوم عاشوراء يوما يعظمونه اليهود، کہِ عاشورُک دۄہ اوس سُہ عظمت وول دۄہ یتھ یہود تہِ ٲسۍ احترام کران۔ وتتخذه يهود عيدا، اور تتھ دۄہس ٲسۍ تِم عیٖد بناوان۔ لیکن نبی پاک علیہ الصلوۃ والسلام کوٚر بیان، فقال رسول الله صوموا أنتم، اتھ دۄہس چھنہٕ عیٖد بناوٕنۍ کینٛہہ، نہ عیٖد مناوٕنۍ۔ مُسلمانن خٲطرٕ چھِ عیٖد آمٕژ مقرر کرنہٕ، البتہ یتھ دۄہس ٲسِو تُہۍ روزٕ دَران۔ یِم روزٕ روٗدۍ نبی پاک علیہ الصلوۃ والسلام مسلسل دَران اور اُمتس تہِ دِژٕکھ ترغیب کہِ تُہۍ تہِ ٲسِو تھاوان، لیکن فرض کِس درجس منٛز نہٕ کینٛہہ۔ صحابہ کرام رضی اللہ عنہم اجمعینو تہِ لٲجِو روزٕ دَرٕنۍ۔ لیکن اکھ وقت ووت پیغمبر علیہ الصلوۃ والسلامن یُس مبارک زندگی ہُنٛد آخری ؤری اوس۔ مسلم شریفس اندر چھِ روایت، حضرت ابن عباس رضی اللہ تعالیٰ عنہ چھُ بیان کران، پیغمبر صٲب ٲسۍ عاشورہ ہر ؤری دَران کران۔ لیکن ٲخری ؤریس اندر فرمووُکھ، فإذا كان العام المقبل إن شاء الله صمنا اليوم التاسع۔ اگر پروردگارن زندگی تھوو، یُس یِنہٕ وول ؤری آسہِ، تمہِ دۄہ دَرو أسۍ 10 محرمس سۭتۍ دَرو أسۍ 9 محرم الحرامُک دۄہ تہِ۔ کیازِ کہِ بعضے روایتن اندر چھُ آمُت، جیسے مسند احمدس اندر چھُ حضرت ابن عباس رضی اللہ تعالیٰ عنہ، یا شعب الایمانس اندر چھِ روایت، اور مصنف عبدالرزاقس اندر چھِ روایت، حضرت عباس رضی اللہ تعالیٰ عنہ فرمٲے ابن عباس کہِ حضور فرمو، صوموا يوم عاشوراء، عاشورُک دۄہ ٲسِو دَران۔ وخالفوا فيه اليهود، البتہ محرمُک 10 تٲریٖخ اور یا عاشورُک یہِ دۄہ درنس سۭتۍ سۭتۍ ٲسِو تُہۍ اتھ روزٕ درنس منٛز یہودن ہٕنٛز مخالفت کران۔ اس لیے کہ یہود تہِ چھُ 10 محرم دران، تُہۍ تہِ دٔرِو 10 محرم، لیکن تِمن نِش کٔرِو تُہۍ مدِ مقابل بیٛاکھ اکھ عمل۔ تہِ کیٛاہ گوٚو؟ صوموا قبله يوما أو بعده يوما۔ عاشورہ دۄہ یِنہٕ برونٛٹھ ٲسِو تُہۍ اکھ دۄہ روزٕ دَران، پتہٕ ٲسِو 10 روزٕ دَران۔ یا ٲسِو 10 محرم الحرام دَران، تَمہِ پتہٕ ٲسِو 11ہِم محرم الحرام تہِ دَران، تاکہِ مُسلمانن تہٕ یہودن درمیان گژھِ امتیاز۔ یِم روایت مدِ نظر تھٲوِتھ چھُ حضرات فقہا رحمہم اللہ علیہم اجمعینو اکھ فٲصلہٕ دیُتمُت کہِ مستحب عمل چھُ مُسلمانن خٲطرٕ، ییٚلہِ یِم عاشورُک دۄہ دَرن، تیٚلہِ پزِ یِمن 10 محرمس سۭتۍ 9 محرم تہِ دَرُن، یا 10 محرمس سۭتۍ پزِ یِمن 11 محرم تہِ دَرُن، تاکہِ حضوٗرن ہٕنٛدِس سُنتس پٮ۪ٹھ تہِ گژھِ عمل، صحابہ کرام رضی اللہ عنہم اجمعینن ہٕنٛدِس طریٖقس پٮ۪ٹھ تہِ گژھِ عمل، اور سۭتۍ یۄس یہوٗدن ہٕنٛز مخالفت چھِ، تتھ مخالفتٕچ عمل تہِ گژھِ، تاکہِ سٲنۍ عمل گژھِ نہٕ تِہنٛزِ عملہِ مشابہ گژھٕنۍ کینٛہہ۔ لہذا میانیو عزیز دوستو اور میانیو عزیز بزرگو، روزن ییٚتہِ باقٕے فوٲیِد چھِ، تِمن فوٲیدن چھُ اکھ فٲیدٕ یہِ چیٖز تہِ، امہِ سۭتۍ چھِ اَسہِ اللہ تعالیٰ سٕنٛز نزدیٖکی حٲصِل گژھان اور حضرت رسول اکرم علیہ الصلوۃ والسلامن ہٕنٛز قرب اور تِہُنٛز نزدیٖکی، تِہنٛز شفاعت حٲصِل گژھان، بیٚیہِ صحابہ کرامن ہُنٛد نقش قدم، تتھ پٮ۪ٹھ عمل کرٕنۍ آسان گژھان۔ اور ساروی کھۄتہٕ دُنیٲوی اعتبار چھُ روزٕ درنس فٲیدٕ، انسان سٕنٛز نفسٲنیت چھِ پھٕٹان۔ ییٚلہِ نفسٲنیت پھٕٹان چھِ، انسانس چھُ رۄبہٕ سٕنٛدِس دربارس منٛز گژھنس اور اللہ تعالیٰ سُنٛد دربار رٹنس منٛز واریاہ نزدیٖکی گژھان، اور أکِس انسانس چھُ اللہ تعالیٰ سُنٛد در حٲصِل کرنہٕ پتہٕ رۄبہٕ سٕنٛز رضا تہِ حٲصِل گژھان۔ لہذا اسہِ پزِ حضور علیہ الصلوۃ والسلامن ہُنٛد اسوہ کاملہ اپناوُن۔ اسہِ پزِ نہٕ یومِ عاشورہ دۄہ زیادٕ کھٮ۪ن چٮ۪نُک ماحول بناوُن کینٛہہ، بلکہِ پزِ تمہِ دۄہ تہِ اسہِ فاقہٕ کشی ہٕنٛز زندگی اختیار کرٕنۍ۔ اور یہِ یومِ عاشورہ اوس نہٕ حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛدِ شہادتہٕ پٮ۪ٹھے کینٛہہ، بلکہِ یہِ محرمُک 10ہِم تٲریٖخ چھُ تَنَے پٮ۪ٹھ، یَنہٕ پٮ۪ٹھ زٔمیٖن و آسمان اللہ پاکن پٲدٕ کوٚر۔ اَتھ دۄہَس اوس گۄڈٕ پٮ۪ٹھ عظمت تہٕ احترام۔ حضوٗرن ہٕنٛدِس دورس اندر اوس احترام، بٕتھمٮ۪ن انبیاء علیہم الصلوۃ والسلامن ہٕنٛدِس شریعتس اندر تہِ اوس احترام، گرچہ تَتھ منٛز سندس کلام چھُ، لیکن حضوٗرو دِژ اَتھ بڑٕ اہمیت تہٕ عظمت۔ اَسہِ پزِ یہِ چیٖز مدِ نظر تھاوُن اور عاشورُک دۄہ پزِ اَسہِ بڑٕ رغبت سان، بڑٕ خوشی سان اَتھ پٮ۪ٹھ روزدٲری ہٕنٛز عمل اختیار کرٕنۍ۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ حق سمجھنُک توفیق اور مےٚ تہِ دِیِن حق سمجھنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.